قرآنِ مجیدس أنٛگٕج پھِرناوٕنۍ، اتھ چھُ ڈبل ثواب۔ مگر یہِ کٔمۍ چھُ ووٚنمُت اتھ چھُ ڈبل ثواب؟ سوشل میڈیاہس پٮ۪ٹھ چھُ وٕنکیٚس سُہ واریاہ برونٛٹھ، یعنی پھٔہلٲو تٔمۍ یہِ خبر، أنٛگٕج پھِرناونہٕ سۭتۍ چھُ دۄگنہٕ ثواب۔ واریاہ چھِ تِم یِم نہٕ کوٗشِش چھِ کران کِہیٖنۍ، أنٛگجہِ چھِ پھِرناوان۔ نہ، أنٛگجہِ پھِرناونہٕ کھۄتہٕ بہتر چھُ وٕنکیٚن کِس زمانس اندر قلم قرآن چھُ، پین قرآن چھُ، یِم سانہِ ماجہِ، یِم سٲنۍ مٲلۍ، یِمن نہٕ ناظرہ قرآن چھُ تگان پرُن کینٛہہ، سواد چھُ تگان پرُن کینٛہہ، تِم أنِن سُے پین قرآن، 3500 یا 3000 چھُ یِوان۔ ڈیلی تھٲیِن قرآنِ مجید کِس أکِس أکِس سوٗرتس پٮ۪ٹھ یا أکِس أکِس لاینہِ پٮ۪ٹھ سُہ قلم، پتہٕ بوٗزِن۔ کیازِ بوزُن تہِ چھُ اجر، بوزنس تہِ چھُ اللہ تعالیٰ ثواب لیکھان۔ وۄنۍ دپہِ کانٛہہ، بہٕ پھِرناو أنٛگٕج، سُہ آسہِ یِتھے پٲٹھۍ دپان، مےٚ لیکھا ڈبل ثواب؟ نہ۔ حدیثس اندر چھُ آمُت، من قرأ حرفا من کتاب اللہ فلہ بہ حسنة والحسنة بعشر امثالها، لا اقول الف لام میم حرف ولکن الف حرف ولام حرف ومیم حرف۔ ییٚمۍ قرآنِ مجید منٛز اکھ حرف پوٚر، تٔمِس چھِ نیکی، اکھ نیکی چھِ 10 نیکین برابر۔ نبی صلی اللہ علیہ وسلم فرماوان، بہٕ چھُس نہٕ تۄہہِ ونان الف لام میم چھُ اکھ حرف، بلکہ الف حرف و لام حرف و میم حرف۔ الف لام میم یِم چھِ ترٛےٚ حرف، ییٚمۍ یِمن ترٛٮ۪ن حرفن ہٕنٛز تلاوت کٔر، تٔمۍ سٕے چھِ 30 نیکی۔ أنٛگٕج پھِرناوَن وٲلِس نہٕ۔ نہ، نہ، نہ۔ محنت چھِ کرٕنۍ۔ شیخ محسن العباد سُنٛد تذکرٕ کوٚر یِمو، 50 وٕہٕرۍ کوٚرُن حفظ قرآن۔ زیادٕ دوٗر چھُنہٕ گژھُن کینٛہہ۔ یِم تہِ چھِ زانان، مولوی صٲب تہِ آسن زانان، یا یِم شاگرد چھِ ییٚتٮ۪س، پرن وٲلۍ چھِ، اصل علم ہیٚچھن وٲلۍ چھِ۔ عالمِ دیٖن چھُ اکھ وٕنکیٚنس بڑٕ مشہوٗر عقیٖدس منٛز، خالد حذیفی، پاکستانُک عالم، وٕنکیٚس عمرہس پٮ۪ٹھ آمُت، یہِ ووٚن مےٚ اوترٕ تہِ، عمرہس پٮ۪ٹھ آمُت، 3 رٮ۪تن چھُ ویٖزا میلان۔ یہِ چھُ حرمس بۄنہٕ کنہِ چھُ یِتھے پٲٹھۍ انڈر گراوُنٛڈ حظ اکھ طبقہٕ، تتہِ چھِ حفظ آسان قرآن کران۔ حفظ کرناون وٲلۍ کٕم چھِ؟ اکثر چھِ یِم مؤذن خانہ کعبس چھِ، واریاہ زیادٕ مضبوٗط حفظ چھُ تِمن، واریاہ زیادٕ۔ راتھ آسِوٕ تۄہہِ وٕچھمُت سُہ اکھ عالمِ دیٖن، اکھ حافظ خانہ کعبُک، یُس زن امامن پٔتۍ کِنۍ چھُ آسان واریاہو ؤریو پٮ۪ٹھ، بیٚیہِ ہیٚکہِ نہٕ غلطی کٕہٕنۍ کٔرِتھ۔ سُہ چھُ تیوٗت قوتِ حافظس منٛز مضبوٗط، ییٚلہِ تہِ کانٛہہ امامس کٲنٛسہِ تہِ غلطی گژھِ، اکھ شخص چھُ تِمو منتخب تھوٚومُت، یِہوٚے چھُ غلطی ونان۔ اور راتھ وٕچھوٕ تۄہہِ نٔے زٕ امام کٔرِکھ منتخب، مسجد قبلتینُک اکھ امام شیخ شمعان، ولید شمسان، PhD چھُ یہِ قرأتس اندر۔ یِم 10 قرأت پرنہٕ چھِ یِوان، ییٚتہِ دَپن ہے اَن پڑھ، فلٲنۍ، فِستٲنۍ، یِم زن ساروی کھۄتہٕ اعلیٰ ڈگری چھِ، تِم چھِ یِوان منتخب کرنہٕ۔ دۄنوَے امام دکتور، PhD، اور أمِس چھِ 10 قرأت۔ 10 قرأتن منٛز یا امام حفص یۄس أسۍ چھِ قرأت پران، تتھ منٛز چھُ أمۍ PhD کوٚرمُت۔ تہٕ سُہ کوٚرُکھ امام منتخب، اور تِم چھِ نماز وٕنکیٚس، تراویح وٕنکیٚس پرناوان اُمتس، یِم خانہ کعبس منٛز نماز پران چھِ۔ مسلہٕ چھُ سُہ مقام، سُہ مرتبہٕ، مدینہ یونیورسٹی ہُنٛد اُستاد، تتہِ پٮ۪ٹھ اوٚنُکھ سُہ خانہ کعبس تھوٚوُکھ امام۔ یہِ کٔمۍ دیُت تٔمِس مقام تہٕ مرتبہٕ؟ سُہ گوٚو قرآنس سۭتۍ ییٚلہِ تٔمِس لگاو اوس۔ بہٕ اوسُس وۄنۍ تۄہہِ ونان کہِ 19، مےٚ ووٚن أمِس اُستادس، أمِس عالمس ووٚن مےٚ، یہِ اوس جامع ابو بکر کراچی اندر چھِ یونیورسٹی اکھ، پرٛیویٹ یونیورسٹی، یہِ اوس تتہِ پروفیسر۔ دوٚپُن، مےٚ دیُت تتہِ استعفیٰ، رِزاین کوٚر مےٚ، مےٚ اوس نہٕ وُنہِ قرآن مکمل حفظ کینٛہہ۔ دوٚپُن، بہٕ آس حفظ کرنہِ۔ مےٚ دوٚپُس، گرِ کیٛاہ کوٚرُتھ؟ دوٚپُن، خاندارنہِ چھَم زٕ، بچہِ چھِم شےٚ، تِہُنٛد انتظام تھووُم کٔرِتھ۔ یپٲرۍ چھُس بناوان اقامہ، بہٕ چھُس یژھان ؤریَس بِہُن ییٚتے اور بہٕ کرٕ مکمل حفظ۔ مےٚ دوٚپُس، 1977 لگ بگ چھِ یِم 50 ؤری یِوان ایج، اتھ ایجہِ منٛز چھُ ژےٚ قرآن یاد گژھان؟ دوٚپُن، سورہ آل عمران کوٚر مےٚ 2 دۄہن حفظ۔ سورہ آل عمران 2 دۄہن حفظ۔ خانہ کعبس یُس مؤذن مے تھی اوس تٔمِس تَمہِ ساتہٕ بوزناوُن، دوٚپُن، أکہِ وٕنۍ مۄکلو مےٚ یہِ، 2 دۄہن کوٚر مےٚ یہِ حفظ۔ ییٚلہِ اکھ انسان اتھ سۭتۍ لگاو تھاوان چھُ، یہِ چھُ انشاءاللہ پانے یاد گژھان۔ اسہِ تہِ پزِ، چاہے کانٛہہ 30 وُہُر چھُ، 40، ییٚتہِ چھُ میٹرکس بچہِ کھسان، یہِ چھُ دپان، بس، بہٕ ہٮ۪کہٕ نہٕ وۄنۍ ہیٚچھِتھ۔ یہِ چھُ منٛدچھان پتہٕ درسگاہ یِنہٕ خٲطرٕ۔ خانٛدر کوٚرُکھ کٲنٛسہِ، سُہ چھُ سورُے بنٛدٕے تھاوان۔ سُہ چھُنہٕ پتہٕ مسجد تہِ دروازٕ وٕچھان کینٛہہ، درسٕچ چھنہٕ کتھٕے۔ اور ییٖژاہ بجہِ بلڈنگ، ییٖتۍ بٔڑۍ تعمیٖر، ییٖژاہ بجہِ مسجد، اگر نہٕ یِمن مسجدن منٛز یِیہِ قرآن پرناونہٕ، کتھ کِس چھِ یِم کرور بٔدۍ رۄپیہِ لاگٕنۍ؟ کتھ کِس چھُ یہِ لچھِ بوٚد رۄپیہِ لاگُن؟ ییٚلہِ نہٕ مسجد منٛز آسہِ درسِ قرآن چلان، مسجد منٛز آسہِ حفظُک کلام چلان، مسجد منٛز آسہِ ناظرہ قرآنُک درس چلان، کتھ کِس چھِ سۄ مسجد؟ ترٛٮ۪ن نفرن خٲطرٕ، دۄن نفرن خٲطرٕ؟ تمہِ کھۄتہٕ چھُ بہتر ٹیٖنہٕ شیڈ بناوُن 10 باے 10، اور بہتر چھُ کہِ تٔتھۍ 10 باے 10س منٛز نفر ژور چھِ نٮ۪ماز پران، نفر پانٛژھ چھِ نٮ۪ماز پران، مگر اصل مقصد نٮ۪مازن سۭتۍ سۭتۍ گژھِ مساجدن ہُنٛد آسُن یہِ کہِ أسۍ پرناوو اتہِ قرآن۔ مسجد نبوی اگرچہِ خام ٲس، جیل تہِ اوس سُے، یونیورسٹی تہِ ٲس سۄے، درسگاہ تہِ اوس سُے، سورُے اوس تی تتہِ مسجد منٛز ٲسۍ ہیٚچھان۔ اکھ اکھ یونیورسٹی کیٛاہ، ساس ساس یونیورسٹی درٛاے تمہِ مسجد نبوی منٛز، ییٚتہِ پرنٲے قرآن مجید محمد رسول اللہ صلی اللہ علیہ وسلم صاحب صٲب، اور پوٗرٕ ورلڈس اوٚنُکھ گاش۔ سُہ گاش ووت یوٚت تہِ، اور از چھِ جوان امہِ گاشہِ نِش واریاہ زیادٕ دوٗر گژھان۔ میانیو جوانو، واریاہ ضروٗرت چھِ اسہِ قرآن ہیٚچھنٕچ، قرآن پرنٕچ، قرآنٕچ تعلیٖم حٲصِل کرنٕچ، کیازِ بہتر انسان اگر بنُن چھُ، خیرکم من تعلم القرآن وعلمہ، تۄہہِ منٛز چھُ ساروی کھۄتہٕ بہتر سُہ یُس قرآن ہیٚچھِ تہٕ ہیٚچھنایہِ۔ لہذا أسۍ تھاوو اُمید انشاءاللہ سٲری مٲلۍ ماجہِ ہیٚچھناین پننٮ۪ن بچن، ترٛاین درسگاہ، دُنیٲوی تعلیٖم ییٚتہِ پرو، تتہِ پرناوہوکھ أسۍ یِم قرآن تہِ، تتہِ ہیٚچھناوہوکھ أسۍ یِم قرآن تہِ، اور یِمٕے ہیٚکن تیٚلہِ تُہنٛدِ خٲطرٕ پگاہ صدقے جاریہ بٔنِتھ، نتہٕ چھُ نامُمکِن اگر نہٕ اَسہِ یِم قرآنِ مجیٖد ہیٚچھنٲے۔ تَمہِ خٲطرٕ چھِ ہر کُنہِ اِکٲیی منٛز اَسہِ، ہر کُنہِ حلقس منٛز اَسہِ، ہر کُنہِ یوٗنٹس منٛز اَسہِ کم از کم زٕ زٕ ترٛےٚ ترٛےٚ درسگاہ، ییٚتہِ أسۍ کوٗشِش کران چھِ نونِحال یِم لۄکٕٹۍ بچہِ، معصوٗم بچہِ، سٲنۍ مستقبل چھُ، أسۍ چھِ تِمن قرآنِ مجیٖد ہیٚچھناوان، حدیث مبارک ہیٚچھناوان، تاکہِ سُہ دی پگاہ تۄہے فٲیدٕ، تۄہے یی قبرِ منٛز، تۄہے یی قیامتٕکۍ دۄہ یہِ بکار تِہُنٛد پرُن انشاء اللہ۔ تہٕ اُمید تھاوو سٲری، اگر نہٕ کٲنٛسہِ وۄنۍ درسگاہس منٛز ٹایم چھُ یِوان، ڈیلی ٹایم چھُ یِوان کینٛہہ، أسۍ چھِ بار بار ونان، تبیان چھُ اَسہِ چلان یجبیارِ، تتہِ چھِ یِوان حافظ صٲب چھِ پرناوان یا باقٕے اَسہِ عالمِ دیٖن چھِ تتہِ پرناوان، ؤلِو ہیٚچھِو قرآنِ مجیٖد، رستگار گٔژھِو دُنیاہس منٛز تہِ تہٕ ٲخرتس منٛز تہِ، کامیاب گٔژھِو دُنیاہس منٛز تہِ تہٕ ٲخرتس منٛز تہِ۔